نِکلو دۄہ اکھ اکھ درٛمان۔ مےٚ نیرٕ وۄنۍ مَسجِد اکھ کانٕے۔ تُل، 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 بہٕ نیرے وۄنۍ۔ نیرٕ وۄنۍ، مےٚ چھِ پَے۔ یلو۔ ہاں، میرے کو گیوٗر کھس گیا۔ میرے کو بھی کھس گیا گیوٗر۔ تھاو نا اوکُن۔ ابھی اور ایک آئے گا نا، وہ تَمیُک دے گا پانی۔ قسم سے۔ اور کیا؟ وہ بھی؟ وہ بھی دیتی ہے، مگر وہ تھوڑا ترش ہے۔ کتنی؟ بہت زیادہ۔ میرے سے لڑائی کرتی ہے وہ۔ اس نے مجھے ستایا، بہت ستایا۔ میں اس کو ستاؤں گا۔ تو تیرے کو بھی ستائے گی وہ۔ ہاں، نہیں، میرے کو نہیں ستائے گی۔ یہ آ گئی نا۔ ہاں، ان کو۔ آپ کیا لگتی ہے اس کی؟ کس کی؟ اس کی۔ بیوی۔ یہ بیوی، میں؟ مجھے کیا پتا، اس نے بولا یہ تمہاری بہن ہے۔ نہیں، میں بھی تو اس کی زنانی ہوں۔ زنانی کون سی؟ کس کی زنانی؟ اسی کی۔ کس کی زنانی ہے؟ وہ تو ہمارا خانداری ہے۔ میں بھی تو اس کا خانداری ہوں نا۔ خانداری ہو نا تم؟ ہاں۔ یہ تم تو جھوٹ بولو، اس نے بولا یہ ہماری بہن ہے، اس کو کشمیری سکھاؤ۔ اس نے بولا مجھے ادھر، اس نے بولا میں آپ کے ساتھ ہی خاندر کروں گا، مجھے اور کوئی زنانی نہیں ہے۔ نہیں، تم اپُز بولتے ہو۔ نہیں، اس کی قسم اگر میں اپُز بولوں۔ میری قسم کیوں کھا رہی ہو؟ آپ بھی میری بہن ہو نا۔ کون؟ آپ میری خاندار کی زنانی ہو نا، میں بھی اس کی زنانی ہوں۔ تو میں کیا لگتی ہوں آپ کی؟ خاندار کی زنانی۔ تم کرو نا چپ، تم کیوں بول رہے ہو؟ ارے، یہ بول رہے ہو۔ ارے، مجھے مت کرو، میں، ارے، کیا خدا؟ اس کو میری پتہ ہی نہیں، میں برما سے آئی ہوں۔ میری شکل دیکھو نا، آپ سے بھی اچھے ہیں۔ اے، تو تو بہاری ہو ادھر سے۔ ہم میں بہاری ہوں؟ ہاں، بہاری ہو۔ مجھے معاف کر دو۔ اے، نہیں، نہیں، تم بہاری، میں ہوں۔ میں ہوں بہاری، میں۔ تو پھر؟ چلو، ادھر تو۔ چلو، چلو، کوئی بات نہیں۔ یہ لو، یہ لو، مجھے گیور آ گیا۔ نکلو، اٹھو، یہ میرے کمرے سے باہر جاؤ۔ مگر میں سے تکڑ خدا گیور۔ ان کو پتہ نہیں، برما سے میں آیا ہوں۔ یِمن کیٛاہ سا تارِ وۄنۍ یِہوٚے فِکرِ، أنٛدرٕ چھِ چلان وٕنکیٚس۔ کیٛاہ تامَتھ ترٛوٚمۍ چھِ لٔجمٕژ۔ دۄن چھِ چوب دِتمٕتۍ شاید۔ یِمن گژھِ فِکرِ تارٕنۍ۔ تامَتھ یِمن مےٚ باسان بٔتھٮ۪ن آز کَتھ، بہٕ وٕچھِ کِتھ پٲٹھۍ چھُکھ چوب دِوان۔ تِم کٔڑِتھ تہٕ اَتہِ چھِنہٕ تَران فِکرِ۔ وۄنۍ یِم مےٚ چھِنہٕ، یِم کوٚت گٔمٕتۍ؟ شاید ما رٔٹۍ ہُمۍ تہٕ تاونَس کیٛاہ سا لوٚگُس۔ یَتھ تہِ چھُنہٕ مَزٕ کینٛہہ۔ مےٚ چھےٚ پَے کوٚت چھِ تِم گٔمٕتۍ۔ اَتی چھِنہٕ تِم یِوان۔ کیٛاہ چھَکھ ژھانٛڈان؟ وَلہٕ کَر ٲسۍ تِمَن بیٚیہِ سُنٛد دُرجُن۔ تِمَن چھِ گٔمٕتۍ کٔمۍ تام۔ ہے، ژےٚ ما چھے میٛٲنۍ کٲم نِمٕژ؟ بہٕ چھُس یَتھ مانہِ یورٕ۔ مےٚ کیٛاہ چٲنی کَرٕنۍ کَرُن؟ مےٚ وَنان کُس چھُ وَنان؟ أسۍ کیٛاہ کوٚر مےٚ ژےٚ پَنُن؟ ہے، مہربٲنی کٔرِتھ وۄنۍ۔ ہے، مےٚ نیوٗ مےٚ سۄن۔ کٔمۍ نیوٗ سۄن؟ ہے، مےٚ چھُنہ وَنُن پَنٕنۍ کٲم۔ مےٚ نیوٗ کٔمۍ نیوٗ؟ مےٚ چھےٚ پَے تِمَن ٲسۍ کٔرمٕتۍ۔ ژےٚ ٲس نہ مےٚ ژوٗر کھیٚمٕتۍ، وۄنۍ چھےٚ گٔمٕژ اَپُز وَنان مےٚ رٲوۍ تِم۔ وَلہٕ بیٚہہ ییٚمہِ سایڈٕ۔ وَلہٕ بیٚہہ ییٚمہِ سایڈٕ۔ تِم آسان کٔمۍ کَتھ تام۔ کیٛاہ؟ کٔمی؟ کیٛاہ روو؟ ہے، بہٕ ترٛاوٕ چیٚنۍ مُکھ ٹاس۔ ژےٚ کیٛاہ روو یَتھ؟ ہَتہٕ مےٚ کیٛاہ روو، اَپُز وَنان۔ ژےٚ کیٛاہ رووُے؟ مےٚ رٲوۍ کٔرۍ۔ أمۍ حظ رٲوۍ کٔرۍ جورِ زٕ تہٕ بیٚیہِ رٲوِم دٔرۍ جورِ زٕ۔ ژےٚ چھے روومُت؟ اَدٕ کیٛاہ؟ شُکُر خۄدایَس کُن، شُکُر خۄدایَس کُن۔ ژےٚ اوسُے تَمہِ کُے۔ تِم ما کٕنِس تی؟ تَتہِ بَکَس کَتھ۔ أسۍ بے شرمہٕ سٕنٛدۍ پٲٹھۍ کیٛاہ کَرِ شُکُر خۄدایَس کُن؟ مےٚ روت وۄنۍ کیٛاہ، بیٛاکھ بَنہِ نا، بیٛاکھ بَنہِ نا۔ تِمن دی مےٚ وَنان ہُم۔ اَوے بہٕ ترٛاوٕ دۄگ۔ بہٕ ترٛاوٕ دۄگ۔ وۄنۍ کیٛاہ چھُ گژھان؟ کیٛاہ؟ وۄنۍ کیٛاہ چھُ گژھان؟ نہ وٕچھ ہا۔ اَتھ چھُ نہٕ تٔمِس پٮ۪ٹھ کیٛاہ بھروسہٕ، بنگلہ دیشی چھا؟ کیٛاہ ووٚنُے تامَتھ ٲس سۄ بِہِتھ ییٚتنٕے۔ میٛٲنۍ کَپٲرۍ؟ مےٚ تَران سَمجھ۔ یہِ کیٛاہ یَپٲرۍ؟ کَپٲرۍ نِیِن؟ اَتے منٛز۔ چٲنۍ کَپٲرۍ چھِ اَتھ منٛز؟ ٹرٛنکَس منٛز۔ ژےٚ کَتہِ چھی؟ مےٚ چھِ نا أتی۔ أتی چھُو تۄہہِ۔ آ۔ یہِ أنٛدرا ژھانٛڈان۔ تَپٲرۍ ہا ژھانٛڈان، تہٕ تَپٲرۍ ہا تور ماسہٕ ہے، تۄہہِ ہا لوگُس بہٕ مُصیٖبتَس، وَلہ بہٕ اَنو بیٛاکھ۔ ژھٕن بَلاے۔ اَہَن، ژٕ اَنَکھ بیٛاکھ خبر کَتہِ۔ کیٛاہ رَٹہِ دی دَوا؟ ہَتَے کرٛہناے ژےٚ تہِ میٛادٕ تامَتھ۔ دوٚپمَے، ٲدۍ کَڑیوم آرڈر۔ کیٛاہ کوٚرُتھ آرڈر؟ تَمے گٔڑی ییٚتہِ وۄنۍ سٲری پُلیٖس چھِ مےٚ چَلان۔ اَہَن، اَہَن، نَتہٕ کیٛاہ کَرَکھ مےٚ نَتہٕ تھاوکھ؟ ہَتَے تیوٗتاہ کَتہِ؟ ژٕ وَن مےٚ سۄن کَتہِ میوٗل؟ کُس سۄن؟ سۄن ہا۔ تہٕ ناو دوٚپُکھ سۄنَس۔ ہے، سُہ اوس مےٚ ژھیوٚنمُت سفید مٲلِو۔ بہٕ پھاٹناو کَلہٕ۔ بہٕ کَرٕ ہُمِس آلو ہُمِس پہلوانَس۔ کیٛاہ؟ کَرا بہٕ تٔمِس آلو تہٕ وٕنۍ کَڑِ ییٚتہِ۔ ہے، کیٛاہ کَرَس آلو؟ کیٛاہ کَرَس آلو؟ وٕچھ وۄنۍ کیٛاہ چھےٚ گژھان؟ کیٛاہ آلو کَرَس؟ وٕچھ۔ چھِ دَزان وۄنۍ اَتھ کیٛاہ گوٚو؟ تۄہہِ پھسرٲیِو مےٚ وۄنۍ اَصٕل پٲٹھۍ۔ تٔمِس سۭتۍ اگر کینٛہہ کٔرِو، سۄ گژھِ سیوٚدُے کوٚت تھانَس۔ ہے، ژٕ کر زیادٕ تٔمۍ سٕے وۄنۍ کیٛاہ مےٚ سۭتۍ کر؟ کٔمِس؟ تٔمۍ سۭتۍ۔ تۄہہِ چھَم نا زَنانَے چھَم سۄ۔ ژےٚ یۄس دَگ ٲسی، ژےٚ ووٚنُے نا سۄے کَرٕنۍ۔ ہے، چھَم نا سۄ تہِ زَنان، ژےٚ چھَم وۄنۍ تَتَتھ، وۄنۍ ووٚنُے نا ژےٚ۔ وۄنۍ دِ مےٚ طلاق، وۄنۍ نیر۔ طلاق؟ مےٚ گٔے یہِ رانٛٹَس۔ نہ، طلاق ما دِمہٕ بہٕ کٲنٛسہِ۔ نہ، مےٚ ترٛاو، مےٚ ترٛاو۔ بہٕ چھُسو وَنان، تۄہہِ ما کھٲلِو مےٚ شرارت؟ ترٛٮ۪نوَے کِہیٖنۍ۔ اوٚتام آسہٕ مےٚ زٕ، وۄنۍ ژھٕنو بہٕ ترٛٮ۪نوَے۔ آیہِ رانٛٹَس۔ کیوں بولا؟ میں نے تم کو نہیں بولا، میں نے تم کو نہیں بولا۔ مہربٲنی۔ یہ کیوں بولتے ہو؟ بیٚہہ پتھر۔ کٔمۍ ووٚنُے رانٛٹَس؟ اس نے۔ یہِ چھا پانہٕ؟ میں نہیں چھوڑوں گی۔ ہاں، تو کیا کرے گی؟ تجھے میں ایسے ماروں گی۔ تَلہ ژےٚ وَنَے بہٕ کَتھ اَکھ۔ کَتھا وَنان تۄہہِ، پَتہٕ شیرِ زٕ دَنٛد۔ بہٕ ترٛاوٕ ٹاس، بہٕ ترٛاوٕ ٹاس۔ بہٕ ترٛاوٕ ٹاس۔ یِمَن دۄن تام وۄنۍ یہِ حد۔ یِمَن تہِ چوب۔ یَڈ بٔرِتھ۔ یَڈ بٔرِتھ تھَم چوب۔ تھاے، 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 تھاے۔ وۄنۍ مَرِ۔ وَلہٕ بیٚہہ۔ چےٚ ژٕ تہِ وۄنۍ تھَم۔ وۄنۍ چایہِ داما بَنووا کٲنٛسہِ کِنہٕ کِہیٖنۍ؟ ترٛیٚیو منٛز بَنووا کٲنٛسہِ؟ مےٚ تھوٚو نَل بیٚہنٲیِتھ۔ وَلہٕ وۄنۍ اگرے نٔر تہِ ژھٕنی ژٔٹِتھ تہٕ وۄنۍ کیٛاہ؟ دَپان نٔر، دَپان گٔژھ ییٚتَس۔ وۄنۍ کوٚت گٔے؟ وٕچھ تھا، زنان کٔمِس چھِ ونان آسٕنۍ؟ تیٚلہِ ژےٚ چھے یِہوٚے اصل زنان۔ تۄہہِ چھُ بیرٕ۔ ہاں، میں نے چائے بھی بنایا اور بت بھی بنایا اور آپ کو آب لیج بھی تھا سران کرنا۔ ہاں، تُہۍ چون اگر مےٚ سمجھ تہِ ترِ کِہیٖنۍ، مگر کٲم چھکھ نا کران۔ ہاں۔ نہ ما دِمہٕ ہا بہٕ کاغذس پٮ۪ٹھ طلاق لیکھِتھ تہٕ۔ تیٚلہِ نیرو أسۍ۔ تُہۍ ؤٹِو ڈیرٕ دۄنوَے۔ نہ، نہ، دِ مےٚ طلاق ولاق۔ دَباو اَپٲری۔ کیٛاہ طلاق؟ طلاق دِ۔ سُہ واتی توٗرۍ پانے گرٕ۔ پانے کوٚت واتہِ؟ پانے واتہِ سُہ ڈاکٹر تہِ واتہِ۔ کٔمِس؟ ژٕ ژھٕنہِ ٹُکرٲیِتھ۔ ہے، تہِ ہا وٕچھ بہٕ، تہِ ہا وٕچھ بہٕ، تہِ ہا چھُ پہلوان ییٚتہِ۔ پہلوان چھُ مےٚ ییٚتہِ۔ مگر اکھ کتھا وَنَے۔ ہاں۔ مےٚ دوٚپ، یِم کٲشِرۍ کیٛازِ چھِ اَنان بِہٲرۍ باے ترٛاوان کیٛازِ؟ مجھے کیا یِم ما چھِ وفا ما چھِ یِم کران؟ ٲخرس پٮ۪ٹھ لارے مےٚ تہِ بِہٲرۍ باے ییٚتہِ۔ ہاں۔ وۄنۍ نیرے بہٕ۔ نہیں، بیٚہو۔ تہٕ کَتھ چھَم دام دام۔ اچھا، میں نکل دیا، میں واڑی میں آواز تراؤں گی۔ تَتہِ سُہ ہُم تہِ مۄکلے تِم۔ ہاں، بہٕ نیرٕ۔ اکھ چھُ وُنہِ ییٚتی نژان اورٕ یورٕ۔ نہیں، نہیں، نکل گئی۔ بہٕ نیرٕ، بہٕ نیرٕ۔ پکھ، بہٕ ما نیرو اَپٲرۍ۔